میرے نبی کی محفل سجی ہوئی ہے، سجی رہے گی۔ اگر تتھ مجلس تُہۍ تھوڑا توجہ دِیِو، تتہِ تہِ چھُ رب دپان، یہِ نبی۔ کیٛاہ ونان؟ تتھ محفل منٛز تہِ ونان، نبی آئے گا۔ یُس یُن چھُ، یہِ آمد چھِ، یِہوٚے گوٚو میلاد۔ أتھۍ چھِ أسۍ آز پننہِ لینگویج منٛز کیٛاہ ونان؟ میلاد معنی گوٚو زیُن۔ خداین کوٚر یُن بیان، أسۍ چھِ زیُن بیان کران۔ تۄہہِ چھا سمجھ یِوان؟ خداین کیٛاہ کوٚر نبیَن منٛز؟ یُن بیان۔ تمہِ دۄہ ما اوس نبی زامُت کینٛہہ، تمہِ دۄہ بنوو خداین نوٗر۔ مگر پیغمبرن دوٚپُن، یہ آئے گا۔ یہ اور آز برونٛٹھ 1500 ؤری زاو نبی۔ أسۍ کیٛاہ دپان؟ نبی زاو۔ أتھۍ زینس چھِ أسۍ ونان میلاد۔ شاباش، أتھۍ زینس چھِ ونان أسۍ۔ أتھۍ میلاد چہِ شکلہِ منٛز کوٚر خداین اسہِ پٮ۪ٹھ احسان۔ أسۍ بنٲیِن ٲخری نبی سٕنٛز، محبت سان جواب، أسۍ بنٲیِن ٲخری نبی سٕنٛز اُمت۔ یہِ احسان میلیو نبی سٕنٛدِ طفیل۔ وۄنۍ کیٛاہ بوٚڑ فخر؟ أسۍ چھِ نبی سٕنٛز اُمت، ٲخری نبی سٕنٛز اُمت۔ مےٚ ہسا عرض کرُن، عارف باللہ حضرت مفتی احمد یار خان صاحب رحمۃ اللہ علیہ فرماوان، اللہ تعالیٰ کیٛازِ دپان پننٮ۪ن بندن، مےٚ تھٲو مےٚ مِنت؟ یہِ کیٛازِ ونان مےٚ تھٲو مےٚ؟ أمۍ واریاہ دیُت، واریاہن دیُتُن، اَسے کیٛازِ دوٚپُن مِنت؟ دپان، پرٛٮ۪تھ کانٛہہ انسان دی کانٛہہ تہِ چیٖز بیٚیہِ تہِ کٲنٛسہِ، مگر محبوب پنُن چھُنہٕ کانٛہہ کٲنٛسہِ دِوان۔ کانٛہہ تہِ انسان ہیٚکہِ کانٛہہ تہِ چیٖز بیٚیہِ کٲنٛسہِ دِتھ، کانٛہہ تہِ چیٖز دِیَس، گٲڑۍ، بنگلہٕ، مکان، کار، زٔمیٖن دِیَس نا، مگر یُس أمِس یہِ پنُن محبوب کانٛہہ آسہِ، یہِ محبوب دِیا کانٛہہ کٲنٛسہِ؟ یہ نہیں ہو سکتا۔ ہر کینٛہہ دی، مگر محبوب دی نہٕ کٲنٛسہِ۔ رب دپان، یہِ چھو میٲنۍ مِنت، مےٚ اوس محبوب پنُن، یہِ دیُت مےٚ تۄہہِ۔ کیا بات ہے۔ یژھیا کانٛہہ پنُن محبوب پانس نِش الگ کرُن؟ مگر رب دپان، مےٚ تھٲو مےٚ مِنت، لقد من اللہ علی المؤمنین، مےٚ تھٲو مِنت مومنن، یِمن دیُتُم محمد رسول اللہ۔ تہٕ وۄنۍ ؤنۍتو، وۄنۍ من جملہٕ میلیوا اُمتس یہِ وقار، من جملہٕ میلیوا اُمتس یہِ عزت؟ ییٚتی یوت نہٕ میانہِ جوان، بلکہِ قیامت کہِ دۄہ تہِ دپان رب، قیامت کہِ دۄہ، وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ۔ اے اُمتِ رسول، تُہُنٛد مقام چھُ ییٚمہِ آیہِ اعلیٰ تہٕ بالا۔ ییٚتے ہوت دیُت مےٚ نہٕ مےٚ وقار کینٛہہ، بلکہ جب قیامت آئے گی، میں سارے امتیوں کے لیے، پوری جو امتیں پیچھے گزر گئی ہیں، ان سب کے لیے میں نبی کی امت کو گواہ بنا دوں گا۔ ان سب کے لیے اس امت کو گواہ بنا دوں گا۔ ہاں، یِم لاسٹس آئے۔ مگر یہِ کَنہِ نسبت؟ نبی سٕنٛز نسبت۔ کنتم خیر امہ۔ وۄنۍ تو وۄنۍ وقار میلیوا پانہٕ کِنہٕ نبی سٕنٛدِ طفیل؟ شاباش، شاباش۔ عزت میلیوا پانے کِنہٕ نبی سٕنٛدِ نسبت؟ اتھ نسبتس چھا وۄنۍ اسہِ قدر کرٕنۍ کِنہٕ نہٕ؟ جو نہ بھولا ہم فقیروں کو رضا۔ محدث بریلوی چھُ تعلیٖم دِوان، دپان چھُ، جو نہ بھولا ہم فقیروں کو رضا، یاد اس کی اپنی عادت کیجیے۔ ییٚمۍ نبیَن نہٕ زانٛہہ مٔشرووُکھ، سُہ مہٕ مٔشراوُن زانٛہہ کینٛہہ۔ ییٚمۍ نہٕ زانٛہہ مٔشرووُکھ، وۄنۍ کیٛاہ ووٚنُے محدث بریلوی، وۄنۍ کیٛاہ میلیو وۄنۍ خلق سے، اولیاء اولیاء سے، رسول اور رسولوں سے اعلیٰ ہمارا نبی، سارنٕے رسولن منٛز اعلیٰ۔ سون نبی، بڑِ ؤنِو، سارنٕے رسولن منٛز اعلیٰ۔ دل سے کہہ دو، فخر سے کہہ دو، ہمارا نبی۔ خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ ہمارا نبی۔ کیا خبر کتنے تارے کھلے چھپ گئے، کیا خبر کتنے تارے کھلے چھپ گئے، پر نہ ڈوبے نہ ڈوبا ہمارا نبی۔ اونچا بولیے، پر نہ ڈوبے نہ ڈوبا۔ اَسہِ چھا وۄنۍ فخر، یہِ چھُ سون نبی؟ شاباش، شاباش۔ یہِ گژھِ نا فخر آسُن؟ انبیاءن تہِ اوس تمنا، أسۍ گٔژھۍ آسٕنۍ یتھ اُمتس منٛز۔ بہٕ چھُس یژھان پننٮ۪ن یِمن احبابن، جوانن یہِ احساس دیُن، یہِ زوٚن دیُن، أسۍ کٔمۍ سٕنٛز اُمت چھِ، اَسہِ پٮ۪ٹھ کوتاہ خٲر آو کرنہٕ، تہٕ اَسہِ کۭژاہ گژھِ اَمہِ خٲرٕچ قدر آسٕنۍ۔ أسۍ کۭتیاہ خۄش نصیٖب چھِ۔ تُہۍ چھا مےٚ کُن؟ رب العالمین سٕنٛدیو بندو، انبیاء تہِ دپان، نبوتُک مقام ما چھُ لۄکُٹ چیٖزا؟ مخلوق منٛز چھُ ساروی کھۄتہٕ اعلیٰ مقام نبوت، چھنا؟ ادٕ گوٚو رسالت، پتہٕ گٔے وحدانیت۔ نبی تہٕ رسول، اتھ چھنہٕ زیادٕ تیٖژ فرق کینٛہہ، البتہ نبیَس چھنہٕ کتاب الگ یِوان کینٛہہ، رسولس چھِ کتاب الگ یِوان، شریعت یِوان، وحی یِوان الگ۔ الغرض بہٕ اوسُس عرض کران، کیا خبر کتنے تارے کھلے چھپ گئے پر نہ ڈوبے نہ ڈوبا۔ یہِ ہمارا نبی وننہٕ وِزِ گژھِ سون دل خۄش گژھُن۔ یہِ چھِ ایٖمانٕچ پہچان، یہِ چھِ ایٖمانٕچ علامت، یہِ چھِ نبی کریٖمس سۭتۍ تعلق آسنٕچ علامت۔ ییٚلہِ أسۍ ونو ہمارا نبی، سون دل کیٛاہ گژھِ گژھُن؟ اللہ تعالیٰ تھٲینو خۄش۔ اَسہِ ییٚلہِ دُنیاہَس منٛز کٲنٛسہِ مٲلِس آسہِ بوٚڑ نیٚچوٗ، کانٛہہ سردار، افسرا وفسرا، یہِ تہِ چھُ کُنہِ جایہِ محفِل منٛز وَنان، "یہِ ہسا گوٚو میون لڑکہٕ۔" تُہۍ چھا مےٚ کُن سٲری؟ أمِس چھُ فخر گژھان، خوشی گژھان۔ ہے، فلٲنۍ ڈسٹرکٹس چھُ ڈی سی صٲب فلٲنۍ، اَتہِ چھُ آسان بِہِتھ اکھ ہتھ دَپان، "ہے، سُہ حظ گوٚو میونُے لڑکہٕ۔" کیٛاہ وَنان؟ یہِ چھا یہِ فخرنٕے وَنان؟ یہِ چھا یہِ شُکرنٕے وَنان؟ یہِ چھا یہِ خوشی سان وَنان؟ تہٕ یَتھ اُمتس کۄس ساروی کھۄتہٕ بٔڑ نعمت؟ محمد رسول اللہ صلی اللہ۔ کیا بات ہے۔ اَوَے چھِ أسۍ دَپان ہمارا نبی۔ ییٚلہِ کٲنٛسہِ مٲلِس بوٚڑ افسر آسنس پٮ۪ٹھ فخر آسہِ، اُمتیس گژھِ نا فخر آسُن بوٚڑ نبی آسنس پٮ۪ٹھ؟ ساروی منٛز اعلیٰ نبی کمن میلیو وۄنۍ؟ ساروی منٛز اعلیٰ نبی کمن میلیو وۄنۍ؟ کیا خبر کتنے تارے کھلے چھپ گئے پر نہ ڈوبے نہ ڈوبا۔ دل سے آواز نکالنا پڑے گا، پر نہ ڈوبے نہ ڈوبا۔ بجھ گئی جس کے آگے سبھی مشعلیں، شمع وہ لے کر آیا ہمارا نبی۔ عشق محبت، عشق محبت، علم و حکمت، علم و حکمت۔ ماشاءاللہ، وقت چھُ واریاہ قلت۔ آلریڈی بہٕ اوسُس سُلے آمُت، مگر ییٚتہِ اوس تھوڑا انتظامیُک پروگرام وۄنۍ بدل تہِ چلان باقین عٲلمن ہُنٛد، تہٕ مےٚ پیوٚو ہنا ویٹ کرُن، مگر تُہنٛدۍ کینٛہہ منٹ بچے، بہٕ نِمہٕ یِم، بہٕ کرٕ کوٗشش یِہوٚے کتھ فکرِ تارنس۔ اللہ تعالیٰ ہن کوٚر اَسہِ بوٚڑ احسان، أسۍ بنٲیِن ٲخری نبی سٕنٛز اُمت۔ تہٕ من جملہٕ کٔر اللہ تعالیٰ ہن گۄڈٕ ییٚمہِ اُمتُک شان بیان۔ دوٚپُن، "کنتم خیر امہ۔" ؤنِو سٲری۔ بڑِ ؤنِو سٲری، "کنتم خیر۔" اے نبی سٕنٛدۍ اُمت، تُہۍ چھِو تمام اُمتو منٛز بہتر اُمت۔ خٲر واجیٚنۍ اُمت۔ رٕژ اُمت۔ سبحان اللہ۔ یتھ اللہ تعالیٰ دپہِ یہِ چھِ رٕژ اُمت، یہِ کۭژاہ رٕژ گژھِ آسٕنۍ؟ تیٚلہِ بڑِ ؤنِو، کیا بات ہے، کیا بات ہے، یہِ کۭژاہ رٕژ اُمت گژھِ، ییٚمیُک رٕژر کوتاہ گژھِ عام آسُن، ییٚمیُک خٲر کوتاہ گژھِ عام آسُن، کیازِ یتھ چھُ نسبت نبیَس سۭتۍ، یتھ چھُ خٲر میلیومُت نبی سٕنٛدِ وسیلہٕ تہٕ طفیلہٕ۔ تہٕ رب العالمینن ییٚلہِ وۄنۍ دوٚپُے ژٕ چھُکھ خیر اُمت، امہِ پتہٕ تھٲونی اکھ ذمہٕ دٲری اکھ، یہِ نِبٲوزِ۔ تأمرون بالمعروف وتنهون عن المنکر۔ ژٕ ہسا بنووُکھ مےٚ رٕژ اُمت۔ ژےٚ چھُے وۄنۍ رٕژر کرُن۔ ژٕ ییٚلہِ رُت بنووُکھ اَسہِ، ژٕ گژھکھ رٕژر کرُن۔ ژٕ گژھکھ نہٕ شر پھٲلاوُن۔ نہ، نہ، ژٕ گژھکھ نہٕ فساد پھٲلاوُن۔ ژٕ گژھکھ نہٕ بے حیٲیی پھٲلاوُن۔ ژٕ گژھکھ نہٕ بدی پھٲلاوُن۔ ژٕ گژھکھ نہٕ بدکٲری پھٲلاوُن۔ ژٕ گژھکھ نہٕ تِمن چیٖزن ہُنٛد فروغ کرُن، یِم چیٖز خٲرس خلاف آسن۔ توجہ چھُوا مےٚ کُن کِنہٕ کِہیٖنۍ؟ ژٕ گژھکھ تِم چیٖز پھٲلاوٕنۍ یِمن منٛز خٲر آسہِ۔ تِم چیٖز گژھکھ رُکاوٕنۍ یِمن منٛز نہٕ خٲر آسہِ کِہیٖنۍ۔ یہِ چھا ییٚمہِ اُمتٕچ خصوٗصیت؟ کنتم خیر امہ تأمرون بالمعروف وتنهون عن المنکر۔ یہِ تھٲونی ڈیوٹی۔ ییٚلہِ ژٕ رٕژ چھُکھ، ژٕ گژھکھ رٕژر پھٲلاوُن، تیٚلہِ گژھکھ نہٕ ژٕ شر پھٲلاوُن۔ اور یہِ تہِ پزِ تۄہہِ یاد تھاوُن تیٚلہِ۔ یُس خٲر پھٲلایہِ، یِہوٚے چھُ اصلی نبی سُنٛد اُمتی۔ اتھ آو نا قرار دِنہٕ خیر امہ۔ یہِ گژھِ خٲرٕے پھٲلاوُن۔ یہِ گژھِ نہٕ بدکٲری، شر پھٲلاوُن۔ یتھ چیٖزس منٛز شر آسہِ، یہِ گژھِ تتھ رُکاوُن۔ یہِ نشہٕ ٲسِن، نشہٕ چھُ وٕنکیٚس ساروی کھۄتہٕ بوٚڑ شر یِوان پھٲلاونہٕ۔ امہِ کھۄتہٕ شر کُس چھُ وٕنکیٚس؟ زار، امہِ کھۄتہٕ شر کُس چھُ وٕنکیٚس؟ شراب خوری، بے حیٲیی، بدکٲری، بے راہ روی ہٕنٛز کامہِ، داج، اوٗنچ نیٖچُک ذہن۔ تُہۍ چھِ حظ یُکنُے سٲری؟ اسلامن کٔر مساوات۔ کٔرٕن نا؟ مساوات گٔے برابر۔ اتہِ چھُ عزت تقواہس۔ ان اکرمکم عند اللہ اتقاکم۔ رب دوٚپُن، مےٚ نِش چھُ تقوا والٮ۪ن عزت، پرہیزگارن عزت۔ ییٚتہِ چھُنہٕ مال، دولت، قبیلہٕ، خاندان، ذات پات چھنہٕ رب سٕنٛدِ بارگاہہِ منٛز کینٛہہ۔ اتہِ چھُ عزت تٔمِس، یہِ چھُ أمِس نِش تقوا آسہِ۔ اتہِ اگر شاہ ہمدان یُتھ عٲلم، عظیٖم عٲلم آسہِ، أمِس چھُ پٮ۪وان کُنہِ ساتہٕ بوٗٹس ٹیپ دِنہٕ وٲلِس شیخ محمود مزدکٲنِس تہِ زانویہِ تلمُذ کرُن۔ تۄہہِ چھا سمجھ یِوان؟ اگر شاہ ہمدان خاندانِ رسولُک اولادِ نبی چھُ، سید خاندانُک چھُ، مگر پیٖر بناونہٕ خٲطرٕ چھُس کُنہِ ساتہٕ شیخ محمود مزدکٲنی، یُس بوٗٹس ٹیب اوس دِوان، أمِس نِش تہِ چھُس پٮ۪وان حٲضِر سپدُن کُنہِ ساتہٕ۔ حٲضِر گٔیے کتھا، بلکہِ ییٚلہِ تقوہُک درجہٕ حٲصِل چھُس کرُن، اتہِ چھُس پٮ۪وان أمِس بُزرگس بوٗٹھ تھاوُن سنبھٲلِتھ، بیٚیہِ استنجا خٲطرٕ میٚژِ پھیٚلۍ تھاوُن تیار کرٕنۍ۔ ادٕ چھُ شاہ ہمدان بنان، ادٕ چھُ مقام بنان۔ تُہۍ چھا سٲری ییٚتہِ؟ مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے، کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے۔ اگر کٲنٛسہِ گۄلاب تھڑا بناوُن چھُ، پوشہِ چمن بناوُن چھُ، بیول کھالُن، أمِس چھُ گۄڈٕ بیول کتھ منٛز ترٛاوُن؟ میٚژِ منٛز۔ ییٚلہِ یہِ بیلۍ پھوٚل میٚژِ منٛز گۄڈٕنیتھ پنُن پان خاک بنایہِ، ادٕ چھُ اتھ گۄلاب پھلان، ادٕ چھُ اتھ میوٕ نیران، ادٕ چھُ اتھ فصل نیران۔ ییٚلہِ یہِ گۄڈے میٚژِ ہیوٚرُے روزِ، ہستی مٹے نا، مٹا دے اپنی ہستی کو۔ تہٕ لہذا اسلام چھُنہٕ یِم اوٗنچ مانان، اسلام چھُ ونان میانہِ بارگاہہِ منٛز چھُ عزت کٕمن؟ یِمن تقوا آسہِ۔ اسلامن کوٚر اوٗنچ نیٖچ ختم۔ اسلامن ہیٚچھنٲے أسۍ نٮ۪ماز۔ خٲر تہٕ شر پیوٚم اتھس یاد، یہِ تھٲیوا یاد ذہنس منٛز؟ أسۍ کیٛاہ ہیٚچھنٲے اسلامن؟ ؤنِو سٲری۔ نٮ۪ماز۔ کمیُک حُکُم؟ ییٚلہِ مومِن بنیو، گۄڈٕنیتھ کمیُک حُکُم چھُ؟ نٮ۪ماز چھُ۔ چھُنا مومِن؟ مومِنن اسلامٕچ بُنیاد کٔژن چیٖزن پٮ۪ٹھ؟ پانٛژن۔ گۄڈٕنیتھ گوٚو کلمہٕ، یعنی بنے مومِن۔ پتہٕ کیٛاہ چھُ؟ اقام الصلاۃ۔ دوٚیمُے ستوٗن چھُ اسلامُک کیٛاہ؟ نٮ۪ماز۔ و ایتاء الزکوٰۃ، اتھ گوٚو زکوٰۃ۔ و حج البیت، پتہٕ گوٚو حج۔ و شہر رمضان، تِم گٔے امہِ پتہٕ۔ مگر گۄڈٕنیُکُے رُکُن چھُ اسلامُک کیٛاہ؟ مگر رۄبے دپان، "ان الصلاۃ تنہی عن الفحشاء والمنکر"۔ نماز گٔے سۄے یۄس انسانس بُرٲیو نِش بچایہِ۔ أتھۍ آو وننہٕ نماز۔ اگر أمۍ نماز پٔرِتھ تہِ بُرٲیی ترٛٲوٕے نہٕ، أمۍ پرا نماز؟ اوے چھِ أسۍ یِمن صوفین یِوان پتہٕ موقعہٕ۔ کِنہٕ ہتر گژھِ کٲنٛسہِ وۄنۍ واریاہ باسہِ۔ اَسہِ چھِنہ واریاہ صوٗفۍ، تِم دَپان، "ہے، نٮ۪ماز چھَنہٕ یہِ کینٛہہ، یہِ تُہۍ پَران چھِو۔ نٮ۪ماز ہسا چھِ بدل چیٖز اکھ۔" اکھ جماعت چھِ سۄ تہِ۔ تہٕ مگر تِمن چھُ یِمو چیٖزو سۭتۍ موقعہٕ یِوان۔ ییٚلہِ سٲنۍ کٲنٛسہِ نٮ۪ماز تہِ پٔر، رِشوت تہِ کھیٚیَن، نٮ۪ماز تہِ پٔر، غٲبت تہِ کٔرٕن، نٮ۪ماز تہِ پٔرٕن، زٔمیٖن تہِ کھیٚیَن بیٚیِس، نٮ۪ماز تہِ پٔرٕن، حق تہِ کھیوٚن بیٚیِس۔ خبر مےٚ کُن چھُوا توجہ؟ نٮ۪ماز تہِ پٔرٕن، بٲیِس کوٚرُن قسم، یہِ ہن چھے میٲنۍ۔ وَن وۄنۍ، أمۍ پٔرا نٮ۪ماز؟ آے تیٲری۔ یہِ چھَنہٕ سۄ نٮ۪ماز۔ نٮ۪ماز آو وننہٕ، "ان الصلاۃ تنہی عن الفحشاء والمنکر"۔ نٮ۪ماز گژھِ انسانس بُرٲیو نِش رُکاوٕنۍ۔ أتھۍ نٮ۪مازِ کٔرۍ علمدارن تعریف، دوٚپُن، "وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز مذاق تہٕ فندو، بے وقتٕچ نماز چھِ شرمندگی۔ آسان لفظن منٛز، ییٚمۍ نہٕ نمازِ اہمیتٕے دِژ، أمۍ ٹٲج یہِ نماز، أمۍ کوٚرا اَمیُک حق ادا؟ اہمیت دِنۍ، نماز چھِ اہمیت دِنۍ، نماز چھُ اہتمام کرُن، نماز چھُ شوقن ادا کرٕنۍ، نماز چھَنہٕ زَر نکھٕ والٕنۍ، نماز چھُ خدایس سۭتۍ ملاقات۔ یُس بے نمٲزۍ بنیو، أمِس پزِ پننِس مقدرس پٮ۪ٹھ ودُن۔ بہٕ کوٚرُس نہٕ خدایَن پننہِ ملاقات خٲطرٕ پسنٛد کینٛہہ۔ أمِس پزِ ودُن۔ وۄنۍ کیٛاہ چھِ نماز خدایَس سۭتۍ؟ کیٛاہ چھِ؟ تہٕ بوٗزتو وۄنۍ نمازِ ہُنٛد فلسفہٕ جلدی منٛز، کیٛازِ خٲرٕچ تہٕ شرٕچ کتھ آیہِ۔ توجہ چھُوا؟ نماز چھَنہٕ صرف وضو بناوُن، مسجد منٛز یُن، اللہ اکبر کرُن، السلام علیکم ورحمۃ اللہ تہٕ درٛاو۔ بس یُتُے چھُنہٕ یہِ کینٛہہ۔ نمازِ چھُ اکھ فلسفہٕ اکھ۔ سُہ فلسفہٕ چھُ اسلام ہیٚچھناوان۔ دپان، دۄن انسانن چھُ نیٚبرٕ کنہِ آسان اختلاف، یِم چھِنہٕ اکھ أکِس بُتھِس کُن تہِ وٕچھنٕے۔ کتہِ؟ نیٚبرٕ کنہِ۔ مگر ییٚلہِ مسجد منٛز وٲتۍ، اتہِ چھُ یِمو دۄیو منٛز اکھ انسان آمُت برونٛٹھٕے، صف چھُ مکمل گوٚمُت، أمِس چھِ آمٕژ اندس پٮ۪ٹھ جاے، أمِس آے نہٕ اتہِ کُنے جاے، اتہِ چھِ صفس اکے نفر پرٕ، أمِس چھُ یُن تہٕ لٲزمن چھُس أمۍ سٕے لرِ بِہُن۔ نہ ؤنِو مےٚ کُن سٲری۔ اگر أمۍ کوٗشِش کٔر، أمِس نِش بیٚہما نہٕ بہٕ کینٛہہ، مۄکلیو نہ، أمۍ ما پٔر نٮ۪مازٕے؟ اَتہِ تہِ ما گوٚو أمِس دِل صاف کِہیٖنۍ؟ اَتہِ تہِ ما ژوٚل أمِس یہِ کھوٹ أنٛدرِم کِہیٖنۍ؟ مۄکلے نا نٮ۪ماز؟ یہِ کَتہِ آو نٮ۪ماز پَرنہِ؟ أمِس چھُ ضروٗری أمۍ سٕے لَرِ، أمِس چھُ نٮ۪ماز ہیٚچھناوان، دَپان چھُس، وَلہٕ بوز، ییٚمِس سۭتۍ نہٕ نیٚبرٕ کَنہِ بُتھ تہِ اوسُکھ رَلاوان، أچھ تہِ رَلاوان، یہاں بیٹھ کے اسی کے کندھے سے کندھا ملانا پڑے گا۔ کندھا ہی نہیں ہے، لیکن ییٚلہِ وۄنۍ سلام ہُنٛد ٹایم واتہِ، یہِ کرِ أمِس سلام، دۄہ کرِ ییٚمِس واپس سلام۔ یہ ہے فلسفہ نماز۔ گوٚو نا، دِلٕچ کدوٗرت گژھِ انسانس أتھی گژھٕنۍ ختم۔ گٔیَس نا؟ بیٛاکھ فلسفہ۔ برٛونٛہِم صف چھُ مکمل گوٚمُت۔ اتہِ آو افسر اکھ، یہِ تہِ آو نٮ۪مازِ۔ أمِس میلے دوٚیمِس صفس منٛز جاے۔ ییٚتہِ چھِوا سٲری؟ دوٚیمِس صفس۔ مگر ییٚتہِ حظ أمِس دوٚیمِس صفس جاے میلے، أمِس برونٛہہ کنہِ چھُ مسافرا اکھ صفس منٛز۔ مسافرا اکھ۔ ؤنِو أمِس افسرس چھا یہِ ہمت، أمِس دَپہِ پتھ کُن وس؟ کیا بات ہے، نہیں سمجھے شاید۔ کیا بات ہے، کیونکہ افسر سمجھتا ہے یہ میرا دفتر نہیں، یہ اللہ کا گھر ہے۔ یہ میرا دفتر نہیں، یہ اللہ کا گھر ہے۔ ؤنِو ہیٚکیٛاہ أمِس پتھ کُن وٲلِتھ؟ ہمت چھسا؟ بڑِ ؤنِو سا۔ اکھ گٔیاو نا وۄنۍ أمِس پتہٕ کنہِ بِہُن، یہ بھی تو ٹھیک ہے، مگر مجھے کہنے دو نبی کے وفاداروں، جہاں غریب آگے جو بیٹھا تھا، جہاں اس کے سجدے میں پیر ہوں گے، وہاں پیچھے آفیسر کا سر پڑ جائے گا۔ ہائے ہائے ہائے۔ یہ چھا صحیح کِنہٕ غلط؟ ہاں؟ جہاں غریب کا پیر ہوگا، وہاں پیچھے آفیسر کا سر ہوگا۔ یہ ہے خدا کا دربار، یہ ہے خدا کا۔ ایک ہی صف میں کھڑے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ وۄنۍ کمن چھُ رۄب سٕنٛدِ بارگاہہِ منٛز عزت؟ تقویٰ والٮ۪ن، پرہیزگار، خدایس کھوژن والٮ۪ن۔ کہنٛدِ بارگاہہِ منٛز عزت؟ یہِ ٲسۍتن ظٲہری طور غریٖبٕے، مسکیٖنٕے، اگر تقویٰ چھُس، خدایس نِش چھُس عزت۔ اَہنٛدِ عزتٕکۍ ڈنکہٕ یِن بجاونہٕ قیامت۔ ییٚمہِ دۄہ حٲکِمن یی وننہٕ، لمن الملک اليوم، دُنیہکیو حٲکِمو، دُنیہکیو آفسرو، پنٕنۍ عہدٕ غلط استعمال کرن والیو، پننٮ۪ن عہدن سۭتۍ بددیانتی کرن والیو، پننٮ۪ن عہدن پٮ۪ٹھ بِہِتھ حق ہڑپ کرن والیو، آ جاؤ۔ لمن الملک الیوم، بتاؤ آج کس کی حکومت ہے؟ یوم یقوم الروح والملائکۃ صفا، ییٚمہِ دۄہ سٲری ملک تہٕ انسان تہٕ سٲری آسن صفس منٛز کھڑا۔ لا یتکلمون، کانٛہہ ہیٚکہِ نہٕ کلام کٔرِتھ، الا من اذن له الرحمن، کلام کرِ سُے ییٚمِس اجازت دی ذاتِ پاکِ حضرت۔ تہٕ ؤنِو وۄنۍ، وۄنۍ چھا یتھ اُمتس خٲر پھٲلاوُن کِنہٕ شر پھٲلاوُن؟ کیازِ یہِ آیہِ خٲر واجیٚنۍ اُمت بناونہٕ۔ اکھ حدیث تھٲیِو جلدی یاد، نبی پاکو کیٛاہ فرموو؟ فرموو، مسلمان گوٚو سُے یُس پننہِ اتھٕ سۭتۍ تہٕ زیوِ سۭتۍ بیٚیِس مسلمانس تھایہِ محفوٗظ۔ مسلمان ونان تٔمۍ سٕے یُس پننہِ اتھٕ سۭتۍ بیٚیہِ پننہِ زیوِ سۭتۍ بیٚیِس نہ دِیَس اتھٕ سۭتۍ ایذا، نہ زبانہِ سۭتۍ۔ یعنی نہ کرٮ۪س غٲبت، نہ ژارٮ۪س لیکھ، نہ ونہِ تیُتھ کلام ییٚمہِ سۭتۍ تٔمِس ایذا واتہِ۔ یعنی ہر قٕسمٕکہِ تکلیف یُس زیوِ ہُنٛد چھُ، یہِ امہِ نِش تھایہِ أمِس محفوٗظ، اور نہ کھیٚیہِ أمۍ سٕنٛز زٔمیٖن، نہ کرِ غلط دستخط، نہ تُلہِ اتھٕ اَندِ غلط مقصد خٲطرٕ۔ اتھٕ سۭتۍ تہِ تھایہِ أمِس محفوٗظ، زبٲنۍ سۭتۍ تہِ تھایس محفوٗظ۔ المسلم، میٲنۍ نبیَن فرموو، مسلمان گوٚو یِہوٚے۔ مسلمان ٹیگ لگاوُن چھُ اَسہِ تام، مگر مسلمان وُترُن چھُنہٕ اَسہِ تام کینٛہہ۔ اَسہِ چھِ ترٛکڑ لاگٕنۍ نبی صٲبنٮ۪ن فرمانن ہٕنٛز۔ أسۍ ییٚلہِ وُترو تہٕ چھِ مسلمان۔ تہٕ کٔرۍتو احتساب پننٮ۪ن پانن، أسۍ کوتاہ چھِ بیٛاکھ محفوٗظ تھاوان پننہِ زیوِ سۭتۍ تہٕ پننہِ اتھٕ سۭتۍ۔ اتھ دِمو نظر، اتھ کرو احتساب۔ مجلس منٛز چھِ آمٕتۍ، اسہِ چھُنہ وٕچھُن اسہِ منٛز کۭژاہ خٲمی، کۭژاہ غلطی، کۭتیاہ حق چھِ ہڑپ کٔرمٕتۍ اسہِ۔ اپُز ؤنۍ ؤنۍ، دھوکہٕ دی دی، ملاوٹ کٔرۍ کٔرۍ، حرام کھیٚیہِ کھیٚیہِ، رِشوت کھٮ۪مو، امہِ سۭتۍ ووت نا تکلیف؟ سوٗد کھٮ۪مو، امہِ سۭتۍ ووت نا تکلیف؟ بڑِ ؤنِو ما سٲری؟ ییٚتہِ چھُ بِچارٕ کانٛہہ غریٖب آسان، قٲبِل بچہِ۔ حال چھُ سُہ، أمۍ سٕنٛز سٲرسٕے محنتس چھُ آب یِوان پھِرنہٕ۔ ییٚلہِ رُشوت خور پیٚٹھی رُشوت دِوان چھُ، حرام خور چھُس یہِ رٹان، تہٕ ییٚمِس بچس چھُ بِچٲرِس ہوٚٹ ژٹان، ییٚمِس یہِ حق اوس، ییٚمۍ یہِ محنت کریاے بِچٲرۍ خوٗن پسیٖنہ رلایان، یہِ بنہِ ہے پننہِ محنتہٕ سۭتۍ مُلٲزِم، آفیسر، کانٛہہ چیٖز، مگر أمِس چھَنہٕ بِچارس پونٛسہٕ، نہ چھَس پہنٛچی۔ وَن وۄنۍ، أمۍ کوٗتاہ تکلیٖف دیُت أمِس؟ چھُس نا؟ اب بتاو۔ 10 بٲژ پٲلِتھ، سۭتۍ کانٛہہ نہٕ لوٚگ۔ کٔرِن غلط، کٔرِن اَپُز، مگر لاسٹَس نیرٮ۪س نہٕ اَمہِ منٛز حٲصلہ۔ تہٕ وۄنۍ کیٛاہ چھُ وَنان رب العالمین؟ کنتم خیر امۃ۔ اے نبی سٕنٛز اُمت، تۄہہِ آیوٕ تمام اُمتو منٛز کیٛاہ اُمت بناونہٕ؟ خیر واجیٚنۍ اُمت، مطلب رٕژ اُمت۔ وۄنۍ چھا یتھ اُمتس رٕژر پھٲلاوُن، شر ختم کرُن؟ ؤنِو سٲری۔ ہاں؟ ییٚمہِ سۭتۍ بیٚیِس تکلیف واتہِ، تَمہِ نِش چھا بچُن؟ ییٚمہِ سۭتۍ بیٚیِس ایٖزا واتہِ، تَمہِ نِش چھا بچُن؟ ییٚمہِ بیٚیِس خٲر واتہِ، تی چھا کرُن؟ اسلامن کیٛاہ ووٚنُے وۄنۍ؟ دوٚپنَے، توٚتام چھُکھ نہٕ مومنٕے، یوٚتام نہٕ پننِس مومن بٲے سٕنٛدِ خٲطرٕ تی پسند کرکھ، یہِ پانس پسند آسی۔ وٕچھ، ایٖمانُک تقاضہٕ کیٛاہ چھُ؟ نہ، تَتھ چھُ دَپان، گژھِ نہٕ ہُمِس باغس نۄقصان، وَلہٕ میٲنِس گژھِ اَصٕل آسُن، گژھِ نہٕ ہُمِس زٔمیٖنَس، مگر مےٚ گژھِ رُت آسُن۔ ایسا نہیں ہے۔ بلکہ حال بنیو یہِ، آز چھِ لوٗکھ جود کران بیٚین، سحر کران بیٚین۔ تمے سحر سۭتۍ چھُ لُکن ہٕنٛز زندگی، مال، عیال، حسن، خوٗبصوٗرتی، گرن ہُنٛد سکوٗن اُجاڑان، ختم ژھٕنان کٔرِتھ۔ کرن وول تہِ جہنمس، جود کرناون وول تہِ جہنمس۔ تُہۍ چھِوا سٲری مےٚ کُن؟ پتہٕ آسہِ مُسلمان، پتہٕ کرِ یِہوٚے جود، پتہٕ کرِ یِہوٚے سحر کٲنٛسہِ، پتہٕ دِیہِ یِہوٚے تکلیف بیٚیہِ کٲنٛسہِ۔ یہِ کمیُک مُسلمان چھُ؟ یہِ کیُتھ مُسلمان؟ یہِ چھُ خیرِ اُمت، ییٚمیُک خٲر گژھِ عام گژھُن۔ شاباش۔ ییٚمہِ اُمتُک شر گژھِ نہٕ ییٚمہِ اُمت منٛز نیرُن کینٛہہ۔ کیٛازِ یہِ دِژ کنتم خیر امۃ، یہِ دِژ بہتر اُمت قرار خداین پانے۔ میٲنۍ نبیَن فرمو، بہتر انسان چھُ الخلق عیال اللہ۔ فرمو، مخلوق چھُ خداے سُنٛد عیال۔ مخلوق چھُ خداے سُنٛد۔ تۄہہِ منٛز چھُ رُت سُے یُس یتھ عیالس سۭتۍ رٕژر کرِ۔ مخلوق دٔپِتھ چھُنہٕ انسانٕے ہوت کینٛہہ۔ حضوٗرو فرمو، بنی اسرائیل منٛز ٲس برٲر اکھ، یِہوٚے آیہِ کِہرِس پٮ۪ٹھ ترٛیش چیٚنہِ، اَتہِ اوس سَنٮ۪ر۔ أمِس ٲس ترٛیش لٔجمٕژ واریاہ زیادٕ، مگر یہِ ہیٚچ نہٕ اور ؤسِتھ۔ یہِ گٔے بڑٕ پریشان، یہِ چھِ ژھٹہٕ ژھٹہٕ کران اورٕ یور۔ اَتہِ آیہِ خاتوٗن اکھ، أمۍ وُچھ یہِ ژھٹہٕ ژھٹہٕ کران۔ دوٚپُن، أمِس چھِ ترٛیش لٔجمٕژ، مگر کیٛاہ کرٕ بہٕ؟ ییٚتہِ چھُنہٕ کینٛہہ، نہ بانہٕ، نہ رَز، نہ بالٹی، نہ کانٛہہ چیٖز۔ بہٕ کھالہٕ ہا ترٛیش، أمِس دِمہٕ ہا بہٕ، أمِس برٛارِ، خۄداے سُنٛد مخلوٗق چھُ یہِ۔ مگر بہٕ کیٛاہ کرٕ؟ مےٚ نِش چھُنہٕ کِہیٖنۍ۔ أمِس پیوٚو یاد، أمِس ٲس مٔژھ لٲگِتھ، موزٕ یَتھ وَنان چھُ۔ أمۍ کوٚڑ موزٕ کھۄر، یہِ ترٛووُن بۄن، اَتھ منٛز کھوٚت آب، دالو مٔژھ چھَنہٕ حظ آسان، اَتھ منٛز کھوٚت اورٕ آب، أمۍ ترٛوو أمِس برٛارِ۔ میٲنۍ نبیَن فرموو، أمِس پیوٚو خۄدایَن جنت أتھۍ سۭتۍ علاج۔ خٲر گوٚو۔ مومن گژھِ نہٕ قطعاً تہِ شر پھٔہلاوُن۔ ٹھیٖک چھا؟ یہِ گژھِ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ خٲر خواہ آسُن۔ ؤنِو سٲری۔ نہ، جواب دیُتوٕ نہٕ پوٗرٕ۔ خٲر خواہ مطلب گوٚو، یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ رٕژر یژھُن۔ کیٛازِ ییٚمہِ اُمتُک نبی چھُ خٲر خواہ۔ أمۍ سٕنٛدۍ تعریٖف دِتۍ خۄدایَن پانے، دوٚپُن، "لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم، حریص علیکم، حریص۔" دپان، یہِ نبی چھُ خٲر خواہ تُہنٛدِ خٲطرٕ۔ ییٚلہِ نبی اُمتس خٲر خواہ، تہٕ اُمت کۭژاہ گژھِ پانہٕ وٲنۍ خٲر خواہ آسٕنۍ؟ اے میانہِ جوان، وۄنۍ کیٛاہ ووٚنُے خۄدایَن؟ "کنتم خیر امہ"، من جملہٕ بناوُن یہِ سٲرٕے اُمت رٕژ اُمت، خٲر واجِنۍ اُمت، عزت واجِنۍ اُمت، وقار واجِنۍ اُمت، بلند اُمت، بنسبت محمد رسول اللہ۔ اور یِتھ پٲٹھۍ عموٗمی طور اُمتس میلیو باوقار مقام، نبی سٕنٛدِ عزت، یِتھے پٲٹھۍ میلیو پتہٕ درجہٕ بدرجہٕ ییٚمہِ اُمت کٮ۪ن عٲلمن آو وننہٕ۔ کیٛاہ ووٚنُس میٲنۍ نبیَن؟ "العلماء ورثۃ الانبیاء۔" دوٚپُن، عٲلِم چھِ نبیَن ہٕنٛدۍ وٲرِث۔ عٲلمن کٔرٕن ازک شان پتہٕ بیان۔ دوٚپُن، میانہِ اُمتٕکۍ عٲلِم چھِ بنی اسرائیل کٮ۪ن نبیَن ہٕنٛدٮ۪ن مقامن برابر۔ تۄہہِ چھا ییٚتھۍ توجہ مےٚ؟ من جملہٕ سٲرٕے اُمت خٲر واجِنۍ۔ اَمہِ پتہٕ ولی عٲلمن ہٕنٛز شان۔ عٲلمن ہُنٛد ہیوٚر چھُ آسان پتہٕ، ییٚلہِ کانٛہہ عٲلم ٲسِتھ عٲبِد آسہِ، عٲرِف آسہِ، ولی خداے آسہِ۔ کیٛازِ عٲلمن چھِ ہٮ۪کان کوتٲہی گٔژھِتھ، مگر عٲرِف چھُ آسان معصوٗم، محفوٗظ عن الخطا۔ فرق چھِ یِہوٚے آسان۔ تۄہہِ چھا مےٚ کُن سٲری؟ اکھ گوٚو عام مومن، عام مومن، عام مومنہٕ کھۄتہٕ درجہٕ کٔمِس چھُ پتہٕ اعلیٰ؟ عٲلمس۔ شاباش۔ فرموو میٲنۍ نبیَن، اکھ عٲلم تہٕ 70 عام اُمتی چھِ شیطانس مقابل برابر۔ 70 عٲلم یا 70 یِم عام، اکھ عٲلم چھُ کُنُے زوٚن شیطانس مقابل برابر۔ آ۔ بلکہ چھُ شہید سٕنٛدِ کھۄتہٕ درجہٕ عٲلمس۔ کیٛازِ فرماوان، شہید چھُ کران مُلکہٕ کٮ۪ن سرحدن رٲچھ، عٲلم چھُ کران ایمان کٮ۪ن سرحدن رٲچھ۔ عٲلم چھُ کران کتھ رٲچھ؟ ایمان کٮ۪ن سرحدن۔ ؤنِو حض سٲری، ایمان کٮ۪ن سرحدن۔ شہید چھُ کران مُلکہٕ کٮ۪ن، زمین کٮ۪ن سرحدن رٲچھ۔ مگر عالم باعمل، عالم دین، عالم ربانی، یہِ چھُ کران ایمان کٮ۪ن سرحدن رٲچھ۔ تہٕ عٲلم چھِ ونان تہِ تٔمۍ سٕے یُس سُنی صحیح العقیدہ آسہِ۔ کتھ چھا سمجھ یِوان؟ یُس ایمانس رٲچھ کرِ، یُس ایمانسٕے بگاڑِ، یُس ایمانسٕے ختم کرِ، یُس عقیدسٕے گڑبڑی کرِ، یہِ چھُنہٕ آسان عٲلم۔ نہ، نہ، یہِ چھُنہٕ عٲلم آسان۔ مشتبہ بنایہِ، مشکوک بنایہِ، ہُہ چھا، یہِ چھا، وغیرہ چھا۔ عٲلم چھِ وۄنۍ تٔمۍ سٕے یُس ایمان کٮ۪ن سرحدن کیٛاہ کرِ وۄنۍ؟ رٲچھ۔ تہٕ وۄنۍ کٔمِس درجہٕ وۄنۍ؟ فرمووُکھ، شہید سٕنٛدِ کھۄتہٕ درجہٕ چھُ کٔمِس؟ عٲلمس۔ تہٕ مگر عٲلم ؤنِتھ ٲسۍزیو نہٕ تُہۍ أسۍ مُراد نِوان کینٛہہ۔ عٲلم چھُ امام غزالی ہیوٗ، عٲلم چھُ عبدالقادر جیلانی ہیوٗ۔ عٲلم مُراد گوٚو امام اعظم ابو۔ تۄہہِ چھا سمجھ یِوان مےٚ کُن؟ عٲلم دٔپِتھ گوٚو حضرت شیخ شاہ ہمدان ہیوٗ، حضرت علامہ بابا داوودی، یِم گٔے عٲلم۔ عٲلم چھِ یِمے مُراد۔ آیوا کتھ سمجھ؟ عٲلم گوٚو حضرت امام بخاری، ییٚمۍ بخاری شریف لیٚچھ۔ آیوا سمجھ؟ یِم چھِ بے شمار کۭتیاہ ناو ہٮ۪مو أسۍ۔ تہٕ مےٚ کوٚر عرض، کیٛازِ اَسہِ منٛز چھِ غلط فہمی گژھان، اَسہِ چھُ یِتھَے وازٕ خانہ برونٛہہ کُن، وازٕ خانہ یِوان تہٕ عٲلم بنیو۔ عٲلم آسُن چھُ الگ چیٖز اکھ، ٹھیٖک چھا؟ أسۍ چھِ عٲلمٕچ فضیلت کران بیان، تُہۍ چھِو دَپان ظٲہِر چھِ یِمے، أسۍ چھِنہٕ تِم۔ کَتہِ امام اعظم؟ ٹھیٖک چھا؟ کتہِ امام محمد، کتہِ امام مالک، کتہِ بابا داؤد خاکی، کتہِ شیخ یعقوب صرفی، یِم گٔے عٲلِم۔ ٹھیٖک چھا؟ مجدد الف ثانی شیخ احمد سرہندی، یِم گٔے عٲلِم۔ شیخ عبدالحق محدث، شاہ ولی اللہ محدث، یِم گٔے عٲلِم۔ تہٕ کیٛاہ فرمو میٲنۍ نبیَن وۄنۍ صلی اللہ علیہ وسلم؟ فرموکھ عٲلمس تہٕ شہیٖد سُنٛد خوٗن یی قیامتٕکۍ دۄہ برابر تولنہٕ۔ عٲلمہٕ سٕنٛزِ قلمٕچ مِل، عٲلمہٕ سٕنٛزِ قلمٕچ مِل، شہیٖد سُنٛد خوٗن یی وزن کرنہٕ برابر۔ سبحان اللہ۔ یہِ چھُ عٲلمس مقام۔ تہٕ مگر یُس وۄنۍ ییٚمہِ اُمتُک عٲلم آسہِ، أمِس کیٛاہ ووٚن نبیَن؟ بنی اسرائیل کٮ۪ن نبیَن برابر چھُ یہِ عٲلم۔ نبی بنن نہٕ معاذ اللہ، مگر مقام چھُ، مرتب چھُ۔ نسبت دِژٕکھ میٲنۍ نبیَن۔ اور میانیو بزرگو، امہِ پتہٕ جب آگے آگے بڑھو گے، امام اعظم ہیوٗ عٲلم، بڑِ بڑِ سبحان اللہ، ییٚمِس امام شافعی رحمت اللہ علیہ فرماوان، دپان سٲری عٲلم چھِ ابو حنیفہ سُنٛد عیال۔ علمس منٛز چھِ سٲری عٲلم ابو حنیفہ سُنٛد عیال۔ ٹھیٖک چھا؟ عٲلمن ہٕنٛز کتھ اوس کران۔ عٲلم گوٚو اعلیٰ حضرت امام احمد رضا محدث بریلوی۔ ٹھیٖک چھا؟ یِم گٔے عٲلم۔ تہٕ مگر سٲری عٲلم چھِ کٔمۍ سُنٛد عیال؟ ابو علمس منٛز، علمس منٛز۔ یہِ چھُ لیکھان امام شافعی، یہِ چھُنہٕ بدل کانٛہہ لیکھان کینٛہہ۔ اور امام شافعی سٕنٛز یہِ کتھ تہِ پیٚیَم جلدی یاد، یہِ تہِ لگہِ ضروٗرت۔ دپان ییٚلہِ مےٚ کانٛہہ مسلہٕ پٮ۪وان اوس پانس ضروٗرت حاجت، اکھ گوٚو علمی مسلہٕ، بیٛاکھ گوٚو حاجتھا واجتھا گٮ۪وان کینٛہہ۔ دپان بہٕ اوسُس نہٕ اورٕ یورٕ گژھان، بہٕ اوسُس گژھان ابو حنیفہ سٕنٛزِ قبرِ شریٖفس پٮ۪ٹھ۔ اتہِ اوسُس زٕ رکعت نماز پران، دعا منٛگان اوسُس، میون حاجت اوس أتی نیران۔ یہِ کُس حض ونان؟ امامِ، از برونٛٹھ لگ بگ تقریباً 1100 ؤری برونٛٹھ چھُ۔ چھَنہٕ أزِچ کتھ کینٛہہ۔ از ییٚلہِ أسۍ عقیٖدٕچ کتھ کرو، دپان یِم گٔے بریلوی۔ لُکن گوٚمُت تصرُفٕے، وۄنۍ ہے بریلی۔ مےٚ دوٚپُس، کیٛاہ بریلی کیٛاہ گوٚو؟ دپان، یِمن گژھِ کُنہِ ساتہٕ وَنُن بریلی کٔمِس وَنان۔ نتہٕ مےٚ دِیِو جواب، یِمن گژھِ نا، تُہُنٛد تہِ گژھِ نا سوال کرُن کُنہِ ساتہٕ۔ تُہۍ چھِو کھوژان، ؤلِو ہے بریلی، تۄہہِ چھِ وَنان کۄس تام آیہِ جماعتھا خبر کتہِ تام۔ یِمن گژھِ سوال کرُن، اَسہِ ؤنۍ تو بریلی کتھ چھِ وَنان؟ تُہۍ ؤنِوا، مےٚ کُن تھٲیوا توجہ؟ بریلی؟ کینٛہہ ہیٚکہِ نہٕ جواب دِتھ۔ بوٗزِو کیٛازِ؟ دَپنو بریلی گوٚو سُہ یُس درودِ حضور چھُ پران۔ تُہۍ دٔپِو ہسا یارا، مےٚ گٔے 700 ؤری پران کٔشیٖرِ منٛز درودِ حضور۔ یہِ بریلی کتہِ پٮ۪ٹھ آو؟ یہِ چھُ صرف یِمن اکھ برٛم اکھ، یُس زن یِم عوامس یژھان چھِ اہلِ سنت تہٕ اعتقاد نِش دوٗر راوُن۔ آیوا کتھ سمجھ؟ باقٕے چھُنہٕ بریلی بدل کانٛہہ مکتبہ فکرا الگ جماعتھا کانٛہہ۔ بریلی چھُ اعتقادس ناو۔ کیٛازِ بریلی منٛز چھُ امام احمد رضا گوٚمُت پٲدٕ، أمی کٔر عشقِ رسولٕچ باوتھ، تعظیمِ رسولٕچ باوتھ۔ تہٕ بہٕ کیٛاہ اوسُس عرض کران؟ امام شافعی دپان، ییٚلہِ مےٚ حاجت اوس پٮ۪وان، بہٕ کَس قبرِ پٮ۪ٹھ اوسُس گژھان؟ ابو حنیفہ۔ بہٕ اوسُس منٛگان تہٕ مےٚ اوس نیران حاجت، اَتہِ اوسُس ذرا گژھان۔ ییٚلہِ وۄنۍ برونٛہہ برونٛہہ پٔکِو، پٔکِو برونٛہہ، تابعین تبع تابعینن، اب اس امت میں سب سے اعلیٰ جماعت۔ تلہ بڑِ ؤنِو سٲری سبحان اللہ۔ غوث ٲسِن، قطب ٲسِن، اعلیٰ ٲسِن، ولی ٲسِن، عالم ٲسِن، علامہ ٲسِن، محدث ٲسِن، فقیہ ٲسِن، متقی ٲسِن، تہجد گزار ٲسِن، پرہیزگار ٲسِن، لیکن ییٚمہِ اُمتٕچ ساروی کھۄتہٕ اعلیٰ جماعت، سۄ گٔے صحابہ کرامن ہٕنٛز جماعت۔ یِم گٔے صحابہ تِم، یِمن قرآنن پانے کٔرۍ تعریف۔ تعریف کیٛاہ کٔرِن؟ دوٚپُن، رضی اللہ عنہم ورضوا عنہ۔ امہِ کھۄتہٕ سرٹیفکیٹ کیٛاہ میلہِ وۄنۍ میانیو عزیزو؟ رۄب دپان سارنٕے صحابن، رضی اللہ عنہم ورضوا عنہ، یِم گٔے خدایس رٲضی تہٕ خدا گوٚو یِمن رٲضی۔ یِمن کرن پروردگار تعریف، دپان، والسابقون الاولون من المہاجرین والانصار۔ کیٛازِ یِم چھِ صحابی نبی سٕنٛدۍ۔ یِہُنٛد محبت چھُ نبی سُنٛد محبت۔ یِمن سۭتۍ بغض چھُ نبیَس سۭتۍ بغض۔ اہلِ بیتن سۭتۍ محبت چھُ نبیَس سۭتۍ محبت۔ اہلِ بیتن سۭتۍ بغض چھُ نبیَس سۭتۍ بغض۔ اوے چھُ محدث بریلوی لیکھان، دپان، بوٗزِو، اسہِ کیٛاہ شان۔ ٲخری کتھ کران عرض، توجہ تھٲیِو مےٚ کُن، ؤنِو محبت سان سبحان اللہ اکہِ لٹہِ۔ محدث بریلوی امام احمد لیکھان، دپان، بوٗزِو، أسۍ چھِ صرف ذٲتی طور نبیَس کران محبت۔ دُنیہکِس کٲنٛسہِ اِنسانس چھِنہٕ أسۍ ذٲتی طور محبت کران، یعنی یہِ چھُ ییٚمہِ مُلکُک، ییٚمہِ خاندانُک، ہُمۍ سُنٛد نیٚچوٗ، ییٚمۍ سُنٛد نیٚچوٗ وغیرہ۔ اتھ بُنیادس پٮ۪ٹھ أسۍ چھِنہٕ کٲنٛسہِ سۭتۍ امہِ موٗجوٗب محبت کران۔ صرف چھِ اکے ذات دُنیاہس منٛز ییٚمِس سۭتۍ أسۍ ذاتی طور محبت کران، سۄ گٔے نبی سٕنٛز ذات۔ شاباش، سۄ گٔے۔ امہِ علاوٕ اگر أسۍ صحابن سۭتۍ تہِ کرو محبت، یِمن تہِ چھِ کران امہِ موٗجوٗب محبت، یِم چھِ نبی سٕنٛدۍ صحابی، اور اہلِ بیتن تہِ چھِ کران امہِ موٗجوٗب محبت، یِم چھِ نبی سٕنٛدۍ اہلِ بیت۔ اوے چھِنہٕ اہلِ سنت ڈلان وتہِ، یِہوٚے فرق چھِ۔ یِم نبی سُنٛد معیار ختم کرن، معاذ اللہ، ہُمِس کرن الگ محبت، ییٚمِس کرن الگ محبت۔ یِم چھِ گژھان کُنہِ ساتہٕ افراط و تفریطٕکۍ شکار۔ تِم چھِ گژھان گاہے دٔچھُن تہٕ گاہے کھووُر، گاہے صحابن محبت، اہلِ بیتن عداوت، گاہے أڑۍ اہلِ بیتن محبت، صحابن عداوت۔ مگر اہلِ سنتس پٮ۪ٹھ آسنس ٲسنو تۄہہِ مبارک۔ بڑِ ؤنوُن الحمدللہ کینٛہہ۔ شُکر پٔرِو خۄدایس کُن۔ تُہۍ دٔپِو جناب کیازِ؟ اہلِ سنتٕے ہوت چھِ امہِ افراط تفریط نِش بچان۔ نہ گژھِ دٔچھُن، نہ گژھِ کھووُر۔ کیازِ سون معیار چھُ محمد رسول اللہ۔ سون معیار چھُ محمد رسول اللہ۔ سانہِ محبتُک پیمان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ علاوٕ ییٚلہِ أسۍ صحابن سۭتۍ کرو محبت، أسۍ چھِنہٕ کران امہِ موٗجوٗب یِم چھِ ہُمہِ خاندانٕکۍ، ییٚمہِ مُلکٕکۍ، اہلِ بیتن، یِم چھِ ہُمِکۍ، ییٚمہِ مُلکٕکۍ۔ نہیں، أسۍ چھِ صحابن محبت کران امہِ موٗجوٗب، یہ میرے نبی کے صحابہ ہے۔ أسۍ چھِ اہلِ بیتن امہِ موٗجوٗب کران محبت، یہ میرے نبی کے اہل بیت ہے۔ تو پتہ چلا، اسی لیے ہم بگڑتے نہیں، ہمیشہ سیدھے راستے پہ ہم قائم و دائم رہتے ہیں۔ لہذا قرآن مجید کرن یِمن تعریف، والسابقون الاولون من المہاجرین والانصار۔ دپان تِم صحابہ یِمو گۄڈٕ اوٚن ایمان۔ واہ واہ۔ تِم صحابہ یِمو، شاباش شاباش، یِمو گۄڈٕ اوٚن ایمان۔ والمہاجرین والانصار۔ بیٚیہِ تِم یِمو پتہٕ اوٚن ایمان۔ گۄڈٕ یِمو ایمان اوٚن، یِمو پتہٕ ایمان۔ یہِ تقسیٖم کٔر خۄدایَن، مگر اَمہِ پتہٕ دیُتنکھ انعام برابر۔ یہِ چھُ اہم نۄقطہٕ۔ آز چھِ بیٖٹھمٕتۍ ممبرن پٮ۪ٹھ، دفترن منٛز، مدرسن منٛز، صحابن منٛز حصہٕ کشی کران۔ تۄہہِ چھا سمجھ یِوان؟ ہے، ہُمۍ اوٚنُے پتہٕ ایمان، ییٚمۍ اوٚنُے گۄڈٕ ایمان۔ ہے، ہُہ چھُے نہٕ کُنے معیارُک، یہِ چھُ ییٚمہِ معیارُک۔ صحابن کرِ زٕ کیٹگری خۄدایَن بیان، وارٕ بوٗزِو۔ دوٚپُن، والسابقون الاولون من المہاجرین والانصار۔ کٔژ جمٲژ آیہِ؟ اکھ صحابہ، مہاجرو تہٕ انصارو منٛز گۄڈٕنِکۍ صحابہ، مہاجرو تہٕ انصارو منٛز گۄڈٕنِکۍ صحابہ۔ والذین تبعوہم بإحسان۔ دپان امہِ پتہٕ یِمو یِہٕنٛز پیروی رٕتۍ پٲٹھۍ کٔر۔ کٕہٕنٛز پیروی؟ صحابن ہٕنٛز۔ شاباش۔ صحابن کٔرِن گۄڈٕ زٕ جمٲژ، مہاجرین، انصار۔ گۄڈٕ ایمان انن وٲلۍ، پتہٕ ایمان انن وٲلۍ۔ کٔژ جمٲژ بناونکھ؟ زٕ۔ یہِ کرن وۄنۍ ترٛیٚیِم جماعت، والذین تبعوہم بإحسان۔ پتہٕ تِم یِمو یِمن ہٕنٛز اتباع کٔر اصل پٲٹھۍ، صحابن سۭتۍ جُڑے۔ رب دپان رضی اللہ عنہم ورضوا عنہ، یِمن سارنٕے گوٚو رٲضی ذاتِ پاکِ حضرت۔ آخری کتھ، مےٚ باسان ٹائم گوٚو شاید۔ بیٚیہِ چھا فرموُن، وکلا وعد اللہ الحسنی۔ تقسیٖم نہٕ صحابن منٛز کینٛہہ۔ قرآن ونان پانے، دپان یِمن سارنٕے صحابن کوٚر مےٚ جنتُک اعلان۔ وکل جنتی۔ ہاں، یِہوٚے قرآنُک عقیٖدٕ چھُ، وکلا وعد اللہ الحسنی۔ رب دپان تمام صحابن کوٚر مےٚ کمیُک وعدٕ؟ شاباش، کمیُک وعدٕ؟ مگر تعلق کیٛاہ چھُکھ جناب رسول کریمن ہُنٛد؟ دپان چھُس عاشق، صحابہ وہ صحابہ جن کی ہر صبح عید ہوتی تھی۔ کیازِ تِم ٲسۍ نا دیٖدار رسول کران۔ صحابہ وہ صحابہ جن کی ہر صبح عید ہوتی تھی، صبح بھی دید ہوتی تھی، شام بھی عید ہوتی تھی۔ کیازِ یِمن اوس بوٚڑ انعام، یِم ٲسۍ دیٖدار کران کٔمِس؟ رسول کریٖمس۔ یِمن میلیو سورُے فیضان کمہِ موٗجوٗب؟ ببرکتِ محمد۔ صلی اللہ علیہ وسلم۔ تہٕ قرآنن دوٚپ پننِس نبیَس، محمد رسول اللہ، محمد چھُ خۄداے سُنٛد۔ ؤنِو، ؤنِو، محمد چھُ خۄداے سُنٛد۔ تہٕ بوٗزتو وۄنۍ یِہُنٛد اصل راز۔ دَپان چھُس، والذین معہ۔ بس آیتُک ترجمے ہوت کرٕ بہٕ وۄنۍ۔ تفصیل چھُنہٕ ٹایم کینٛہہ۔ والذین معہ۔ یہِ بوٗزِو وارٕ۔ محمد رسول اللہ، محمد چھُ خۄداے سُنٛد۔ سورہ فتح۔ والذین معہ۔ یہِ مع لفظ تھٲیزیو یاد۔ مع۔ میٖم عین گوٚو مع۔ مع معنی گوٚو سۭتۍ۔ مع معنی گوٚو، اردو پٲٹھۍ چھِ ونان ساتھ، کٲشِر پٲٹھۍ ونان چھِ سۭتۍ۔ دَپان چھُس، والذین معہ۔ محمد چھُ خۄداے سُنٛد رسول، بیٚیہِ تِم یِم أمِس سۭتۍ چھِ وابستہٕ۔ تِم، یعنی محمد چھُ گۄڈٕ خۄداے سُنٛد، بوز وۄنۍ، اے نبی، یِم وۄنۍ ژےٚ سۭتۍ چھِ۔ شاباش، شاباش، یِم وۄنۍ صحابن کٔمِس سۭتۍ جوڑُکھ واٹھ؟ ہاے، ہاے، ہاے۔ صحابن کٕمن سۭتۍ بنووُکھ تعلق؟ یہِ ووٚننس نہٕ وۄنۍ یِم میٲنۍ وفادار بندٕ چھِ۔ نہ، دوٚپنس یِم ژےٚ سۭتۍ چھِ۔ یِم ژےٚ سۭتۍ چھِ۔ گویا چانے سۭتۍ چھُ یِمن عزت، چانے سۭتۍ چھُ یِمن وقار۔ صحابی کیازِ بنے؟ نمٲزۍ چھِ از تہِ، روزدر چھِ از تہِ، حٲج چھِ از تہِ، تقویٰ گزار چھِ از تہِ، تہجد گزار چھِ، ؤنِو سٲری، چھا بٔڑ عبادت گزار، مگر صحابی بنہِ نہٕ کانٛہہ۔ مےٚ دوٚپ، میانہِ خۄدایا، صحابی کَمہِ سۭتۍ بنن؟ دَپان، ایمان کِس حالتس منٛز نبی صٲبُن دیٖدار کرنہٕ سۭتۍ۔ کیا بات ہے، أتی ترِ پانے فکرِ مقامِ نبی کیٛاہ چھُ۔ صحابی سُنٛد مقام کیٛاہ چھُ؟ میون نبی دَپان، اگر کٕنکہٕ مۄٹھ تُلہِ، کیٛاہ تُلہِ؟ کٕنکہٕ مۄٹھ، یِہوٚے دی خۄداے سٕنٛدِ وَتہِ منٛز خٲرات۔ کٕنکہٕ مۄٹھ، یہِ کوتاہ چھُ؟ دَپان چھُ، یپٲرۍ وَتھِ بیٛاکھ، یہِ آسہِ نہٕ صحابی، مومِن آسہِ، مُسلمان آسہِ، نیکوکار آسہِ، یہِ دی کوہِ اُحدس برابر سۄن خرٕچ۔ کوتاہ؟ جواب دِیِو، کوتاہ؟ صحابی کوتاہ دی؟ کیٛاہ؟ کیٛاہ؟ سۄن نہٕ کینٛہہ۔ کٕنٕک۔ گیٚیُن۔ یپٲرۍ وَتھِ غٲر صحابی، یہِ آسہِ اُمتی مومِن، مگر آسہِ نہٕ صحابی کینٛہہ۔ یہِ دی کوہِ اُحدس برابر سۄن خۄداے سٕنٛدِ وَتہِ منٛز۔ میٲنۍ نبیَن فرمووُس، یوٗتاہ میٲنِس صحابس کٕنکہٕ مۄٹھ ثواب خٲرات کرنس میلہِ، تیوٗت میلی نہٕ سۄن، کوہِ اُحد برابر سۄن خرٕچ کرنس کیٛاہ ثواب میلہِ؟ کیٛاہ بات ہے؟ بس۔ یوٗتاہ کٕنکہٕ مۄٹھ خٲرات کرنس میلی صحابیس ثواب، تیوٗت میلی نہٕ ژےٚ کوہِ اُحدس برابر سۄن خرٕچ کرنس۔ یہِ کَمہِ سۭتۍ میلے؟ نسبت سۭتۍ۔ تہٕ لہذا یہِ نسبت تھٲیِو برقرار میانیو دوستو۔ تہٕ سفر چھُ واریاہ دوٗر، مےٚ ووٚن گۄڈَے، بہٕ آیاس واریاہ سُلہِ از، تہٕ مگر یِمن اوس انتظامیہ سۭتۍ۔